वरहमतुल्लाह। अज़ीज़ तलबा व तालिबात, उम्मीद है कि आप सब ठीक होंगे। इस वक्त मैं अपने उन होनहार तलबा व तालिबात से मुखातिब हूँ जो दूसरी जमात में ज़ेर तालीम हैं, और मैं उन्हें उनकी उर्दू किताब से एक मज़मून पढ़ाने जा रहा हूँ, एक अनवान पढ़ाने जा रहा हूँ जिसका नाम है चिड़िया के बच्चे। बेटा गो वन बह तुम पे चूँकि सन बच्चे स्कूल हम सारी बच्चे गो तुम सारे चढ़ वुचम गोबरा चढ़ ये मोबाइल ब्रोह ये शक्ल ये गोबर यह चढ़ हज शक्ल कह शक्ल चढ़ हज शक्ल गोबर यह तो गोबर अत मज क्या गोबर चढ़ इस गोबर यह वुड़वन जानवर तो यह सह जानवर कह गर रचित हेको पे कोतुर रचान गर कौकुर गर रचान यह तुथ जानवर कह यह वाइल्ड जानवर यानी वन वहशी वाइल्ड तस गर रचान कह ते गोबरा। तो यह टॉपिकस मज ये मजमून मज सबकस मज क्या साड़ी हज बच्चे सुंद जिक्र यह पढ़ो ब्रो कुन गोबरा। तो बह पढ़ गोथ ये पैराग्राफ तम पे समझाओ बह तुम अत मज क्या वन बेटा। औज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम। दपा गोबरा चिड़िया के बच्चे प्यारे नबी सल्लल्लाहु अलैहि वसल्लम के एक साथी थे। एक दिन वो कहीं जा रहे थे। इन्होंने रास्ते में एक झाड़ी देखी। झाड़ी से बच्चे चूं चूं की आवाज़ आ रही थी। आवाज़ सुनकर वो झाड़ी की तरफ मुतवज्जा हुए। झाड़ी के अंदर चिड़िया के नन्हे नन्हे बच्चे थे। बच्चे उड़ नहीं सकते थे। प्यारे नबी सल्लल्लाहु अलैहि वसल्लम के साथी ने बच्चों को देखा, वो खुश हुए। उन्होंने सोचा इन बच्चों को प्यारे नबी सल्लल्लाहु अलैहि वसल्लम के पास ले जाऊं। नबी सल्लल्लाहु अलैहि वसल्लम के नवासे इन बच्चों से खेलेंगे, वो खुश होंगे। जल्दी जल्दी सबको पकड़ लिया, अपनी चादर में छुपाया और झाड़ी से निकल गए। तो बेटा क्या मना गोबरा। तो प्यारी नबी सल्लल्लाहु अलैहि वसल्लम के एक साथी थे। हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम साथी वन यारस दोस्तस कस दोस्तस कस साथी गोबर ये साथी लिखित मैं अंग्रेजी साथी गो दोस्त। हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम दोस्त अमो साथी अमो दोस्तों मज साथी एक दिन वो कहीं जा रहे थे। अक दह कोतामत यह द्रामुत यह सहाब साहब हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम साथियन वन सहाबी क्या सहाबी दपा सहाब साहब अक दह कोतान द्रामुत। इन्होंने रास्ते में एक झाड़ी देखी। वत मज वुचमो जोड़ यानी क्रड़े झाड़ी क्रड़ी अकिस पे झाड़ी से चूं चूं की आवाज़ आ रही थी। दपा ये जेड़स कुन वुच क्रड़ी कुन वुच तो अत क्रड़ी मज ग चिर क्या गोबरा ग आवाज़ सुनकर वो झाड़ी की तरफ मुतवज्जा हुए। दपान सहाब साहब यह गो अत क्रड़ी कुन मुतवज्जा गोस लोग तवज्जा दिन अत मज क्या चूं चूं ग चिर क्या झाड़ी के अंदर चिड़िया के नन्हे नन्हे बच्चे थे। वो बच्चे उड़ नहीं सकते थे। दपान ये सहाब साहबन कर सहाब साहबन वुच अत क्रड़ी अंदर वुच अत जेड़स अंदर वुच अच बेटा चढ़ ओल बनोमुत अत चढ़ ٲلس मज त्रोमुत ठूल पे चढ़ पे कड़म अत बच बच लकड़ लकड़ बच हेकान वुड़ित कि लकड़ लकड़ बच वो नवजात बच्चे हेकान वुड़ित कह। प्यारे नबी सल्लल्लाहु अलैहि वसल्लम के साथी ने बच्चों को देखा, वो खुश हुए। इन्होंने सोचा इन बच्चों को प्यारे नबी सल्लल्लाहु अलैहि वसल्लम के पास ले जाऊं। ये साथी सहाब साहब गो वारिया खुश बच्चे वुचित गोबरा बच्चे कंस जानवर सुन यह सठा खुश लगान गोबर पूत गर कौकर कड़म
پوٗتۍ کۭتیاہ خۄش چھِ لگان چھِ واریاہ زیادٕ اَسہِ خۄش کران یِتھَے پٲٹھۍ کٔنۍ أمِس خۄش ژَرِ ہٕنٛدۍ بَچہِ دَپان أمۍ سوچ انہوں نے سوچا صاحب صٲبن سوچ ان بچوں کو پیارے نبی صلی اللہ علیہ وسلم کے پاس لے جاؤں یم بچہِ تُلکھ بہٕ سۭتۍ نِمکھ بہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس نِش سۭتۍ ٹوٹھ نبی صلی اللہ علیہ وسلم اوس سون پیغمبر یہ اوس ٲخری پیغمبر أمِس پتہٕ یی نہٕ کٕہٕنۍ تہِ پیغمبر نبی صلی اللہ علیہ وسلم کے نواسے ان سے کھیلیں گے حضرت محمد صلی اللہ علیہ وسلم سٕنٛدِ کورِ ہٕنٛدۍ شُرۍ گِنٛدن یِمن سۭتۍ حضرت حسن حضرت حسین رضی اللہ تعالیٰ عنہم تم گِنٛدن یِمن سۭتۍ وہ خوش ہوں گے تم گژھن خۄش ییٚلہِ یِمن بچن سۭتۍ گِنٛدن جلدی جلدی صاحب کو پکڑ لیا أمۍ رٔٹۍ سٲری یِم بچہِ کٔژ بچہِ ٲسۍ اَتھ منٛز یہِ چھِنہٕ لیوٗکھمُت أمۍ کینٛہہ اَتھ منٛز ٲسۍ واریاہ بچہِ یِم أنۍ 3 آسن 4 آسن 5 آسن اپنی چادر میں چھپایا اور جاڑی سے نکل گئے دپان أمۍ تُلۍ ؤلۍ پننہِ ژادرِ منٛز پتہٕ ووٚتھ تہٕ درٛاو پانس درٛاو یہِ ژلنہِ بیٹا أمۍ پتہٕ چھِ ونان ابھی وہ جاڑی سے نکلے ہی تھے کہ چڑیا وہاں آ گئی بچے چادر کے اندر چوں چوں کر رہے تھے چڑیا بہت چلائی پیارے نبی صلی اللہ علیہ وسلم نے جواب جب چڑیا کے ننھے بچوں کو دیکھا انہیں ان پر بڑا ترس آیا پوچھا یہ بچے آپ کو کہاں ملے پیارے نبی صلی اللہ علیہ وسلم کے ساتھی نے سارا حال کیا سنایا پیارے نبی صلی اللہ علیہ وسلم بڑے رحم دل تھے آپ صلی اللہ علیہ وسلم ہر ایک سے پیار کرتے تھے آپ صلی اللہ علیہ وسلم نے فرمایا بچوں کو ماں سے چھین لینا گناہ ہے چاہے ان بچوں کو ابھی جائیے ان بچوں کو ابھی وہیں چھوڑ آئیے نبی صلی اللہ علیہ وسلم کے ساتھی واپس گئے اور بچوں کو جاڑی میں چھوڑ آئے چڑیا نے اپنے بچوں کو دیکھا وہ بہت خوش ہوئی دپا بیٹا ابھی وہ جاڑی سے نکلے ہی تھے کہ چڑیا وہاں آ گئی دپان یہ صاحب درٛایا وہ تُجے یِم بچہِ کتھ منٛز تُجے پننہِ ژادرِ منٛز یِتھ پٲٹھۍ آز گوٚبرا ژادر آسان چھِ آز کمبل آسان یا چھِ آسان آز اَسہِ دُسہٕ ؤلِتھ دپان یِتھَے پٲٹھۍ ٲس أمِس ژادر ؤلِتھ أمۍ کٔر کٲم یِم تُلِن یِم بٔرۍ اَتھ ژادرِ منٛز یِم بچہِ یِتھ پٲٹھۍ ووٚتھ تہٕ درٛاو نٮ۪بر دپان یُتھُے أمۍ جیڑِ منٛز یہِ نٮ۪بر درٛایا أمۍ کرٛٲڑی منٛز نٮ۪بر درٛایا ژٔر آیہِ یِمن بچن اورٕ آنٛپ ہٮ۪تھ بچے چادر کے اندر چوں چوں کر رہے تھے چڑیا بہت چلائی یہِ اوس بچہِ ٲسۍ کران چوں چوں کیازِ یِم ٲسِکھ پننہِ ماجہِ آمٕتۍ الگ کرنہٕ یِمن ٲس راے اَسہِ آیہِ مٲج بتہٕ اوٚتانۍ یہِ کینٛہہ آنٛپ ہٮ۪تھ مگر اَتہِ ییٚلہِ یِم تُلِکھ یِمن لوٚگ پتہ ٲسۍ نہٕ یہِ کٔمۍ تانۍ دپان وٕچھ یِم بیٚیہِ کران چِر اورٕ آیہِ ژٔر یُتھُے یِمن آنٛپ ہٮ۪تھ آیے یُتھُے أمۍ وٕچھ یِم بچہِ نی کٔمۍ تانۍ نفرن تُلِتھ یہِ لٔج زبردست وَہہِ وِلہ کرنے پیارے نبی صلی اللہ علیہ وسلم نے جب چڑیا کے ننھے بچوں کو دیکھا انہیں ان پر بڑا ترس آیا دپان حضرت محمد صلی اللہ علیہ وسلم ییٚلہِ یِم بچہِ وٕچھ أمِس ژرِ ہٕنٛدۍ بچہِ صحابہٕ صٲبس اوس راے حضرت محمد صلی اللہ علیہ وسلمس گژھِ خوشی میانٮ۪ن بچن کورٮ۪ن ہٕنٛدٮ۪ن بچن حضرت حسین حضرت حسن رضی اللہ تعالیٰ عنہم یِم آسن گِنٛدان یِمن سۭتۍ یہِ گژھِ خۄش دپان حضرت محمد صلی اللہ علیہ وسلم خۄش گژھنہٕ بجاے انہیں ان پر بڑا ترس آیا حضرت محمد صلی اللہ علیہ وسلم آو یِمن پٮ۪ٹھ رحم ترس أمۍ کِتھ پٲٹھۍ چھِ أمۍ پننہِ ماجہِ نِش أمۍ صاحب صٲبن جُدا کٔرمٕتۍ پوٗچھا یہ بچے آپ کو کہاں ملے ژٕ کتہِ لٔبِتھ یِم بچہِ کتہِ أنِتھ ژےٚ پیارے نبی صلی اللہ علیہ وسلم کے ساتھی نے سارا حال کیٛاہ سُنایا أمۍ صاحب صٲبن بوزنو سورُے حال پیارے نبی صلی اللہ علیہ وسلم بڑے رحم دل تھے حضرت محمد صلی اللہ علیہ وسلم اوس واریاہ زیادٕ رحم دل جائیے آپ صلی اللہ علیہ وسلم ہر ایک سے پیار کرتے تھے یہِ اوس حضرت محمد صلی اللہ علیہ وسلم تیُتھ رفیٖق تہٕ شفیٖق پیغمبر أمِس اوس پرٛٮ۪تھ أکِس سۭتۍ محبت آپ صلی اللہ علیہ وسلم نے فرمایا بچوں کو ماں سے چھین لینا گناہ ہے کانٛہہ تہِ بچہِ پننہِ ماجہِ نِش نیُن تُلِتھ یہِ چھُ گناہ جائیے ان بچوں کو ابھی وہیں چھوڑ آئے نیر گژھ یِم بچہِ ترٛاوکھ بیٚیہِ تَتہِ ییٚتٮ۪تھ یِم أنۍمٕتۍ چھی نبی صلی اللہ علیہ وسلم کے ساتھی واپس گئے حضرت محمد صلی اللہ علیہ وسلم ساتھی یہ گو واپس اور بچوں کو جاڑی میں چھوڑ آئے أمۍ تُل تہٕ ترٛٲوِن یِم بچہِ اَتھ کرٛٲڑی منٛز واپس چڑیا نے اپنے بچوں کو دیکھا وہ بہت خوشی دپان یُتھُے أمۍ وٕچھ یِم ژرِ یِم پنٕنۍ بچہِ یہِ گٔے واریاہ خۄش پتہٕ چھُ گوٚبرا سوال جاڑی سے کیسی آوازیں آ رہی تھی دپان أمۍ جیڑِ منٛز کِژھ آواز ٲس یِوان جاڑی سے چوں چوں کی آوازیں آ رہی تھی دوٚیِم سوال پیارے نبی صلی اللہ علیہ وسلم کے ساتھی نے جاڑی میں کیا دیکھا
حضرت محمد صلی اللہ علیہ وسلم سے ساتھی کیا اجاڑی میں؟ ہاں پیاری نبی صلی اللہ علیہ وسلم کے ساتھی نے جاڑی میں چڑیا کے بچے دیکھے. دپان تریم سوال ام وچ ات ژڑ بچہ. تریم سوال بیٹا پیارے نبی صلی اللہ علیہ وسلم کے ساتھی چڑیا کے بچوں کو کہاں لے گئے؟ دپان ساتھی صاحب صاحب کوت نہیں بچ. پیارے نبی صلی اللہ علیہ وسلم کے ساتھی نے چڑیا کے بچوں کو حضرت محمد صلی اللہ علیہ وسلم کے پاس لے گیا. اچھا بچوں کے جانے پر چڑیا نے کیا کیا؟ کیا کور ژڑِ گوبرا ام سات چڑیا نے شور مچایا. چڑیا نے شور مچایا. چڑیا بہت چلائی. چڑیا کے بچوں کو دیکھ کر پیارے نبی صلی اللہ علیہ وسلم نے کیا فرمایا؟ چڑیا کے بچوں کو دیکھ کر جا ان کو وہیں چھوڑ کے آؤ. پتہ گوبرا بند کنم کر سوال ہاؤ تم سوال صبح. اللہ حافظ ناصر. السلام علیکم ورحمۃ اللہ.